السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. يقولون لئن رجعنا إلى المدينة ليخرجن الأعز منها الأذل، ولله العزة ولرسوله وللمؤمنين، ولكن المنافقين لا يعلمون. وقال الله تعالى في مقام آخر: إن الذين آمنوا وعملوا الصالحات سيجعل لهم الرحمن ودا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أسق عبادك وبهائمك وانشر رحمتك وأحي بلدك الميت. اللهم أسقنا غيثا مغيثا. اللهم أسقنا غيثا مغيثا، مريا مريا، نافعا غير ضار، عاجلا غير آجل. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك، وعافنا من بلائك قبل ذلك. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہر دم، وننس مےٚ وار یی نا۔ اوسُم دِلس مےٚ ہر دم، وننس مےٚ وار یی نا۔ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ غمہٕ سۭتۍ بُتھ چھُ پھیشان، کانٛہہ غم گُسار یی نا۔ غمہٕ سۭتۍ بُتھ چھُ پھیشان، کانٛہہ غم گُسار یی نا۔ دوسون زن گوٚمُت شب، یا زن پتھر پیوٚمُت نب۔ دوسون زن گوٚمُت شب، یا زن پتھر پیوٚمُت نب۔ وۄنۍ آرزو چھُ یا رب، کانٛژھا بکار یی نا۔ وۄنۍ آرزو چھُ یا رب، کانٛژھا بکار یی نا۔ ییٚمہِ تار توٚر مُسلمان، تمہِ تارکُے چھُ ارمان۔ اوٚنمُت مےٚ تتھ چھُ ایمان، اتھِ بیٚیہِ سُہ تار یی نا۔ اوٚنمُت مےٚ تتھ چھُ ایمان، اتھِ بیٚیہِ سُہ تار یی نا۔ گۄڈنِچ منزل چھِ شاید خٲلی، لہذا مُسلمان ہیٚکن تتہِ تہِ تشریف تھٲیِتھ۔ ییٚتھٮ۪نس ییٖژاہ گُنجٲیش ٲس، سۄ کٔر مُسلمانو بیٚیِس پننِس بٲے سٕنٛدِ خٲطرٕ۔ اللہ تعالیٰ کٔرِن ذمہ دارن، ییٚتہِ چھِ صدوٗرِ تحصیل تہِ الحمدللہ، ناظمِ تحصیل، ناظمِ تبلیغ، دیگر حلقہٕ ذمہ داران، بیٚیہِ عظیٖم سامعیٖن، یِم دوٗر دراز علاقو پٮ۪ٹھ تشریف فرما سپٕدۍ۔ اللہ تعالیٰ کٔرِن یہِ سون سمُن قبوٗل۔ بیٚیہِ یِم أسۍ پنٕنۍ حاجات ہٮ۪تھ آمٕتۍ، یہِ مجلس اختتامس واتنہٕ برونٛٹھٕے کٔرِن سانٮ۪ن حاجاتن روٲیی۔ یِم بیمار گرن اندر، یتھ مجلس اندر، ہسپتالن اندر، گامن اندر، قصبن اندر، مردن اندر، مستوراتن اندر، تِمن سارنٕے کٔرِن شفایہِ کاملہ، شفایہِ دائمہ، شفایہِ عاجلہ۔ یِم گوٚبرۍ پٔرِتھ لیکھِتھ بے روزگار، اللہ تعالیٰ کٔرِن سانٮ۪ن گوٚبرن حلال روزی عطا۔ تجارن، زمیندارن، نانگارن، ملٲزم پیشن کٔرِن پننے ڈیرٕ سیر۔ پروردگار رب العالمین دِیِن ملت چہِ وِرگٔمژِ نایہِ تار۔ آمین۔ اگر أسۍ سوال کرو پننِس پانس بیٚیہِ تۄہہِ بُزرگن، اللہ تعالیٰ ہن کیٛاہ چھُ اَسہِ دُنیاہس اندر کوٚرمُت عطا؟ مختلف جوابات آسن۔ اللہ تعالیٰ چھُ ونان، مےٚ کوٚرمو تہِ سورُے عطا، ییٚمیُک تُہۍ ضروٗرت مند ٲسِو۔ اللہ تعالیٰ ہن ووٚن، "وآتاكم من كل ما سألتموه"، مےٚ دیُتمو تہِ سورُے، یہِ کینٛژھا تُہۍ منٛگوٕ، یہِ کینٛژھا تُہۍ ژھورو، یہِ کینٛژھا تۄہہِ اللہ تعالیٰ سٕنٛدِ دربارٕ منٛگ منٛگ کٔروٕ، اللہ تعالیٰ ہن کوٚروٕ تۄہہِ تہِ سورُے بہم، ییٚمیُک تُہۍ ضروٗرت مند ٲسِو، سائل ٲسِو، حاجت مند ٲسِو۔ تہِ سورُے تھوٚو تۄہہِ پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ آیتن ربِ کائناتن۔ اللہ تعالیٰ فرماوان، مگر مےٚ دیُت یتھ جماعتس ساروی کھۄتہٕ زیادٕ عزت، وقار، عظمت تہٕ بلندی۔ جماعت دٔپِتھ گٔے مسلمان۔ میٲنۍ کتھ سمجھزیو۔ مسلمانن چھِ مےٚ ساروی کھۄتہٕ زیادٕ عظمت، بلندی، خیر تہٕ بلٲیی کٔرمٕژ عطا۔ کیازِ؟ دُنیا یُس زن چھُ، یہِ دیُت مےٚ غٲرن تہِ۔ امہِ خٲطرٕ تھوٚو نہٕ ربن معیار، نہ ایمان، نہ مسلمان ناو، نہ مسلمان بستی، نہ مسلمان علاقہٕ، نہ مسلمان گرٕ۔ ربن فرمو، "وما من دابة في الأرض إلا على الله رزقها ويعلم مستقرها ومستودعها"۔ یِم تہِ زٔمیٖنَس پٮ۪ٹھ پَکوٕنۍ چھِ، تِمن سارنٕے تھوٚو پننِس ذاتِ مبارکہس رِزق مٹہِ ربِ کائناتن۔ یِمن سارنٕے کھیاوناون تہٕ چاوناون وول ذاتِ پاکِ حضرتِ اللہ۔ بیٚیہِ چھُس بہٕ زانان یِم کتہِ چھِ بسان تہٕ یِمن کوٚت چھُ گژھُن۔ بیٛاکھ معنی گوٚو، بیٚیہِ چھُس بہٕ زانان یِم کتہِ آے تہٕ یِم کور گژھن۔ بیٚیہِ چھُس بہٕ زانان یِہِنٛدۍ جنسی تہٕ نوعی ضروٗریات۔ تُہۍ تھٲیزیو گوٚبٕرۍ غور۔ کانٛہہ چھُ آسان یُس ماز خورٕے یوت چھُ آسان، کانٛہہ چھُ آسان یُس سبزی خورٕے یوت چھُ آسان۔ تٔمِس چھُس بہٕ تٔمۍ سٕنٛدِ ضروٗریات مُطابِق رِزق تھاوان بہم۔ کٲنٛسہِ پوو نہٕ مےٚ زانٛہہ پرٕ۔ مےٚ تھوٚو سارنٕے اللہ تعالیٰ ہن تِہنٛدِ ضروٗریات مُطابِق تِمن رِزق وٲفِر مقدارس اندر بہم۔ مگر تۄہہِ کٔرمو سۄ نعمت عطا، یتھ نعمتس مقابل دنیا وما فیہا چھُ حقیٖر تہٕ کمزور۔ تۄہہِ کوٚرمو ایمان تہٕ اسلام عطا۔ اتھ نعمتس مقابل اگر سورُے دنیا آسہِ، بیٚیہِ یہِ دُنیاہس منٛز، دُنیا تہٕ یہِ دُنیاہس منٛز تہِ گژھِ بے وزن، وزن دار چھُ ایمان تہٕ اسلام۔ وزن دار چھُ ایمان تہٕ اسلام۔ کیازِ؟ طویل حدیث مبارک چھُ بخاری شریف کہِ حوالہٕ۔ راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، رسول اکرم صلی اللہ علیہ وسلم ہو کوٚر حکم بلال رضی اللہ تعالیٰ عنہس، "قم یا بلال، بلال گوٚبرا، گژھ سا ژٕ کھڑا۔" بلال اوس آلریڈی کھڑا گژھان دۄہس راتس منٛز شیٚیہِ لٹہِ۔ کٔژِ لٹہِ؟ تُہۍ تھٲیزیو الفاظ یاد، یِم لگن تۄہہِ بکار مےٚ تہِ تہٕ تۄہہِ تہِ۔ کیازِ سُہ اوس مؤذن، آذان دِنہٕ وول۔ سُہ کٔژِ لٹہِ اوس دِوان بانگ؟ کٔشیٖرِ چھِ پننہِ جایہِ خیال پانٛژے لٹہِ چھِ، مگر بلال اوس دِوان شیٚیہِ لٹہِ۔ تہجد نمازِ خٲطرٕ تہِ چھِ بانگ۔ تہجد نمازِ خٲطرٕ تہِ چھِ۔ ماہِ رمضان چھُ پرتو تراون وول۔ اسہِ چھُ وننہٕ آمُت، بانگہِ پٮ۪ٹھ کھیٚیِو تہٕ بانگہِ پٮ۪ٹھ ترٲیِو۔ گوٚو نا مسلہٕ کلیئر؟ ییٚلہِ بانگہِ پرِ بانگ، تُہۍ لٲگزیو کھیوٚن۔ بلال پرِ تہجدٕچ بانگ۔ ماہِ رمضانس گٔے یِہے بانگ سحری ہٕنٛز بانگ۔ یِہے بانگ۔ وۄنۍ ووت اسہِ 750 ؤری مایِک ترٲیِتھ ونان وقتِ سحر۔ بہٕ کرٕ نہٕ کٲنٛسہِ تنقیٖد۔ ادٕ اوس نہٕ معلوٗم، اوس نہٕ علم، انشاءاللہ دِی تہِ وننس تہِ اجر پروردگار۔ وۄنۍ ییٚلہِ مسلمانن علم گوٚو حٲصِل، ییٚلہِ بانگ پرِ بلال، سٲری پٔرِو رضی اللہ تعالیٰ، تُہۍ لٲگۍزیو کھیوٚن۔ تُہۍ کیٛاہ لٲگِو؟ مولوی صٲب، امہِ برونٛٹھٕے زن کھٮ۪مہٕ ہاو۔ فرمووُکھ، لا یزال الناس بالخیر، لُکن روزِ توٚتام خٲر، یوٚتام تِم سحری کھٮ۪ن ٲخری وقتس۔ سحری کیٛاہ کھٮ۪ن؟ جواز چھُ، أسۍ ہٮ۪کو کالہٕ پٮ۪ٹھ برابر طلوع فجرس تام کُنہِ ساتہٕ تہِ کھٮ۪تھ، مگر تِمو کوٚر پانے امہِ خٲطرٕ وقت مقرر۔ فرمووُکھ، میٲنۍ اُمت روزِ توٚتام خیرس منٛز، یوٚتام میٲنۍ اُمت افطارس منٛز کرِ جلدی تہٕ سحری منٛز کرِ تاخیر۔ مسلہٕ سمجھزیو تُہۍ، لڑایہِ تہٕ جھگڑٕ بغٲر۔ کٔمِس آسہِ عمل کرٕنۍ، اسہِ چھنہٕ لوٗر اتھس کٮ۪تھ کینٛہہ، نہ چھِ أسۍ لوٗر تُلن وٲلۍ۔ کیازِ ربن ووٚن پننِس محبوب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، فذکر انما انت مذکر لست علیہم۔ تُہۍ چھِو صرف نصیحت کرن وٲلۍ، تُہۍ چھِو نہٕ یِمن پٮ۪ٹھ زور زبردستی کرن وٲلۍ۔ ییٚلہِ نہٕ پیغمبر صلی اللہ علیہ وسلم ہن یہِ اجازت، مےٚ ہِوِس ادنا درجہٕ کِس طالب علمس چھا اجازت؟ متہٕ مٲنۍتن، البتہ أسۍ تارو کتھ فکرِ۔ سحری گژھِ کھیٚنۍ برابر طلوع فجرس تام، یعنی ٲخری رٲژ ہٕنٛدِس ٲخری حصس اندر۔ افطارس منٛز گٔے جلدی، غروب آفتاب گوٚو، یِہوٚے چھُ وقتِ افطار۔ اسلام چھُ ونان 3 منٹ تہٕ 4 منٹ گژھن نہٕ احتیاط کرٕنۍ۔ شریعتن مون نہٕ افطارس منٛز احتیاط۔ شریعتن ووٚن وقتِ غروب چھُ وقتِ افطار۔ آفتاب لوٗس، تُہُنٛد کوٚر محکمہ موسمیاتس سۭتۍ رٲبطہٕ۔ جمعیتس چھِ واریاہ کالہٕ ہٮ۪تھ، ییٚلہِ بہٕ تہِ اوسُس ذِمہٕ دار، ییٚلہِ شوکت صٲب اوس ذِمہٕ دار، أسۍ ییٚلہِ سحری تہٕ افطارٕکۍ کیلنڈر چھِ کران، أسۍ چھِ محکمہ موسمیاتس سۭتۍ کران رٲبطہٕ۔ تِم چھِ اَسہِ اورٕ دِوان ٹایم ٹیبل، یہِ چھُ وقتِ سحر، یہِ چھُ وقتِ افطار۔ البتہ اَسہِ چھِ واریاہ چیٖز رلہٕ۔ کٔشیٖرِ اندر اوس فقہ جعفریہ تہِ۔ ییٚتہِ ٲسۍ واریاہ چیٖز۔ تٔتھۍ منٛز چھُ اکھ نعرٕ ییٚتہِ ژلان مُسلمانن نیٖرِتھ، نعرۂ حیدری۔ تٔتھۍ منٛز چھِ از تہِ مُسلمان ونان واریاہ تِم چیٖز یِم نہٕ شریعتن مٲنۍ کینٛہہ۔ دمادم مست قلندر، علی دا، علی دا، پہلا نمبر۔ مگر ییٚتہِ چھُ ابو بکر دا پہلا نمبر، ییٚتہِ چھُ عمر the second one, ییٚتہِ چھُ عثمان the third one, ییٚتہِ چھُ علی the fourth one. ییٚتہِ چھُنہٕ چلان دمادم مست قلندر۔ ییٚتہِ چھُ خلیفہ بلا فصل ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ تمے منٛز چھُ اسہِ اہل سنہ والجماعت والٮ۪ن تہِ اکھ طریٖقہٕ، أسۍ چھِ تھاوان وقتِ افطارس 3 منٹ احتیاط، تِم چھِ تھاوان 7 منٹ۔ کٔژ منٹ؟ 7 منٹ غروب آفتاب پتہٕ تہِ۔ اہل سنہ والجماعت وٲلۍ چھِ دپان، نہ، توتہِ تھاوو أسۍ 2 منٹ، 3 منٹ۔ مگر اسہِ آو وننہٕ، لا یزال الناس بالخیر۔ مسلمانو، تُہۍ روٗزِو توٚتام خیرس منٛز، بلٲیی منٛز۔ یوٚتام سحری منٛز کٔرِو تُہۍ تاخیر، افطارس منٛز کٔرِو۔ سحری منٛز کیٛاہ گٔے وۄنۍ تاخیر؟ بانگ پٔرِتھ تہِ کھٮ۪موا؟ کھٮ۪موا حض؟ نہ۔ ٲخری وقت وٕچھُن کیٛاہ چھُ طلوع فجرس، توٚتام کھیوٚو تہٕ اگر کالے کھیٚیہِ کانٛہہ، یہِ چھُنہٕ بہتر۔ اگر نٮ۪صٕب رٲژ کھیٚیہِ کانٛہہ، یہِ چھُنہٕ بہتر۔ تُہۍ کھیٚزیو برابر رٲژ ہٕنٛدِس ٲخری حصس اندر۔ بلال ییٚمہِ ساتہٕ پرِ بانگ تہٕ لٲگزیو کھیوٚن۔ نابینا اوس بیٛاکھ صحابی، تٔمِس اوس ناو عبداللہ بن ام مکتوم رضی اللہ تعالیٰ عنہ۔ ییٚلہِ سُہ لاگہِ بانگ پرٕنۍ تہٕ تُہۍ کٔرزیو کھیوٚن اختتام۔ ہُہ پرِوٕ سحری ہٕنٛز بانگ، یہِ پرِوٕ فجرٕچ بانگ۔ یہِ چھنہٕ ماہِ رمضانس اندرٕے یوت یہِ بانگ۔ یہِ بانگ چھِ ؤری کِس ؤریس، اتھ چھِ ونان تہجد بانگ۔ اگر مسلمان اتھ پٮ۪ٹھ کرن عمل، یِم ہیٚکن تتھ بشارتس منٛز یِتھ، یِمو ہسا کوٚر پنُن پان احیاء السنہس منٛز پیش، یِمو کوٚر پنُن پان سنت مبارک زندٕ کرنس منٛز پیش، تہٕ یِمن دیُت مبارک محمد رسول اللہ صلی اللہ علیہ وسلم ہن فطوبیٰ للغرباء۔ یِمے گٔے تِم یِمن مبارک بٲدی دِژ پننہِ زبٲنہِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم تمہِ ساتہٕ میٲنۍ سنت مبارک زندٕ کرن، ییٚلہِ لُکو تِم مٔشرٲومٕتۍ آسن، مگر اکھ جماعتھا روزِ یِمن پروردگار یہِ شرف کرِ عطا، تِم آسن مٔشرٲومٕتۍ سنت زندٕ کرن وٲلۍ۔ اللہم اجعلنا منہم۔ پروردگارا، اسہِ تہِ کٔرزِ تِمنٕے خۄش بختن منٛز شُمار۔ بلال رضی اللہ تعالیٰ عنہ اوس آلریڈی شٮ۪ن وقتن کھڑا۔ أمِس ٲسۍ ونان، قم یا بلال، ارحنا، اے بلال گوٚبُر، گژھ ژٕ کھڑا، ژٕ دِ آذان، چانہِ بانگ پرنہٕ سۭتۍ چھِ سکوٗن میلان، راحت میلان، قرار میلان۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بانگ بوٗزِتھ چھُ اکوے ژلان، سُہ گوٚو ابلیس۔ سُہ چھُ ہوا تراوان تراوان واریاہ دوٗر ژلان، ییٚتھس نہٕ سُہ امہِ آذانہِ ہٕنٛز آواز بوزِ۔ وۄنۍ یُس مسلمان بانگ بوٗزِتھ وضوٗ کرِ نہٕ کینٛہہ، نماز پرِ نہٕ کینٛہہ، مےٚ کُن تھٲیزیو خیال۔ یتھ مسجد منٛز یہِ نماز آسہِ پانٛژھ وقت پران، تتہِ گٔے شام بانگ، کھۄفتن بانگ، عصر بانگ، ظہر بانگ، فجر بانگ، مگر أمۍ دیُت نہٕ اتھ آذانہِ جواب، أمۍ کوٚر نہٕ وضوٗ کینٛہہ، یہِ آو نہٕ مسجد منٛز کینٛہہ، یہِ کتھ منٛز یی ماننہٕ؟ لڑایہِ بغٲر، جھگڑٕ بغٲر۔ اکھ گوٚو الفاظن دیُن جواب، تہِ تہِ چھُ اَسہِ حُکم۔ اذا سمعتم المؤذن فقولوا مثل ما يقول۔ میانہِ اُمتیا، اگر ژٕ جامع اہل حدیث بدس گام بیس منٛز چھُکھ پانٛژھ وقت پران، یا ییٚتہِ کِس جامع حنفیس اندر چھُکھ پانٛژھ وقت پران، اگر یِکوَٹَے شام بانگ گٔے، کھۄفتن بانگ گٔے، فجر بانگ گٔے، عصرس چھُ آسان یِمن تہٕ اَسہِ تھوڑا فرق وقتس، ظہرس چھِ یِمن تہٕ اَسہِ آسان وقتس فرق، مگر فرمووُکھ اگر ترٛٮ۪ن مسجدن منٛز گٔے یکجا آذان، کٔژن مسجدن منٛز؟ بہٕ کتھ آذان دِمہٕ جواب؟ علماہو سمجھٲے، دوٚپُکھ، یتھ مسجد منٛز ژٕ نماز آسکھ مستقل پران، تمہِ مسجد ہٕنٛدِ آذانہِ دیٖزِ جواب، تمہِ مسجد ہٕنٛدِ آذان دیٖزِ جواب۔ وۄنۍ اگر نہٕ وقت رلیو، کُنہِ تہِ مسجد منٛز گٔے آذان، ژٕ ہیٚککھ مؤذن سٕنٛدٮ۪ن الفاظن پننہِ زبٲنۍ جواب۔ سُہ پرِ اللہ اکبر، اللہ اکبر، ژٕ تہِ پرکھ اللہ اکبر، اللہ اکبر۔ صرف چھی ژےٚ دۄن کلماتن، تِم چھِ ژورِ لٹہِ یِوان پرنہٕ، حی علی الصلاۃ دۄیہِ لٹہِ، حی علی الفلاح دۄیہِ لٹہِ۔ تِمن ژورن کلماتن پرکھ ژٕ ژورِ لٹہِ یورٕ لا حول ولا قوة الا باقٕے پرکھ تِمے کلمات یِم مؤذن دۄہرایہِ۔ سُہ پرِ برونٛٹھ برونٛٹھ، ژٕ کیٛاہ پرکھ؟ سُہ پرِ لا الہ الا اللہ، ژٕ تہِ پرکھ لا الہ، ثم صلوا علی۔ امہِ پتہٕ ٲسۍزیو اسہِ پٮ۪ٹھ، یعنی سٲنِس ذاتِ مبارکس پٮ۪ٹھ سوزان درود۔ کیٛاہ ٲسۍزیو سوزان؟ درود۔ سُہ چھو تۄہہِ پتہٕے، درود ابراہیم۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ یہِ چھُ میٖڈیا، امہِ موٗجوٗب چھُ تھوڑا پٮ۪وان وضاحت کرٕنۍ۔ یہِ چھُ واتان سانٮ۪ن مستوراتن تام تہِ۔ مستوراتو ووٚن، شاید چھُ یہِ جواب دیُن مردنٕے یوت۔ نہ، یِم سانہِ ماجہِ تہٕ کورِ وٕچھن تہٕ بوزن، تِمن تہِ چھُ یی حُکم۔ یہِ چھُنہٕ مردنٕے یوت جواب دیُن کینٛہہ، یہِ کٕمن چھُ جواب دیُن؟ مردن تہِ تہٕ مستوراتن تہِ۔ تِمن اگر امہِ ساتہٕ کھلن پننِس سِنِس دِنہِ پیٚیہِ رُکاوٕنۍ یا بانہٕ مانجُن پیٚیہِ بنٛد کرُن، کٔرزیو۔ تُہۍ تہِ ٲسۍزیو بٲنگۍ سٕنٛز بانگ بوزنہٕ پتہٕ الفاظن جواب۔ ییٚلہِ بٲنگۍ بانگ مۄکلٲو، تمہِ پتہٕ ٲسۍزیو تُہۍ تہِ پران، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ثم لي الوسيلة، امہِ پتہٕ ٲسۍزیو میانہِ خٲطرٕ وسیلُک دعا منگان۔ کُس دِوان تعلیٖم؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وسیلہٕ گوٚو جنتس منٛز درجاتن ہٕنٛز بُلندی۔ وسیلہٕ کیٛاہ گوٚو؟ جنتس منٛز درجاتن ہٕنٛز۔ یہِ ٲسۍزیو میٲنِس حقس اندر منگان، اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة وابعثه مقاما محمودا الذي وعدته۔ مولوی صٲب، اتھ بدل کیٛاہ دی پروردگار؟ پننیو نیکیو سۭتۍ گژھِ نہٕ کٕہٕنۍ جنتس۔ گژھیا کانٛہہ؟ یہِ چھُس نہٕ بہٕ ونان، یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ رب العالمین کرِ پننہِ رحمت سۭتۍ پننٮ۪ن بندن تہٕ بندین داخلِ جنت۔ رۄبہ بدزگامٕکۍ مسلمان، مومن تہٕ مومنات کٔرزٮ۪کھ جنتس اندر دٲخل۔ ونن وٲلۍ تہٕ بوزن والٮ۪ن کٔرزِ جنت الفردوس عطا۔ سانٮ۪ن والدینن سان، سانٮ۪ن اولادن سان، سانٮ۪ن احباب و اقاربن سان۔ أسۍ چھِ سردی یا گرمی کران برداشت، أسۍ چھِ تنگی کران مسجد منٛز برداشت۔ اسہِ چھے نہٕ لالچ رۄپین، اسہِ چھے نہٕ عہدٕچ تہٕ منصبٕچ لالچ، اسہِ چھُے اکوے غرض، ژٕ گژھکھ گژھُن مہربان، ژٕ گژھکھ دیُن نجات از نارِ جہنم، ژٕ گژھکھ کرُن یتھ جماعتس سانٮ۪ن انگ ٲشناون سان جنت الفردوسس اندر جاے۔ آمین۔ مگر اکھ جماعت گژھِ جنتس، تِمن کرِ شفاعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ شفاعت چھِ زٕ قسم، اکھ گٔے شفاعت صغریٰ، بیٛاکھ گٔے شفاعت کبریٰ۔ شفاعت، أسۍ چھِ رۄبس بار بار منگان، پروردگارا، سانہِ خٲطرٕ بنٲوزن شفیع محشر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ترٛاین سجدے مبارک، تِم ترٛاین جبین مبارک۔ ییٚلہِ سارنٕے پھیٖرِتھ یی انسٲنیت، یِم سٲری مسلمان آدم صٲبس نِش گژھن، ابراہیم صٲبس نِش گژھن، موسیٰ صٲبس نِش گژھن، نوح صٲبس نِش گژھن، عیسیٰ صٲبس نِش گژھن، علیہم الصلوۃ والسلام، سٲری ونن، نہ، نہ، أسۍ ہٮ۪کو نہٕ کٔرِتھ سُفٲرِش۔ لاسٹس یِیہِ نیب دِنہٕ، تُہۍ گٔژھِو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، بہٕ ترٛاوٕ سجدے مبارک، چھُم نہٕ معلوم کۭتِس کالس ترٛاونایم پروردگار۔ بہٕ کرٕ سجدے مبارک۔ سجدے مبارک کُس کرِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، بہٕ گژھٕ سجدٕ ریز رب العالمین سٕنٛدِ دربار۔ میں وہ کچھ مانگوں گا جو اس دن مجھے سکھایا جائے گا۔ آج مجھے معلوم نہیں ہے مجھے کیا کچھ مانگنا ہوگا، مجھے کیا کچھ سکھایا جائے گا، آج مجھے یہ معلوم نہیں ہے، لیکن جس دن میں اللہ کے حضور سر بسجود ہو جاؤں گا، اس دن مجھے سکھایا جائے گا، آپ کو یہ مانگنا ہے، آپ کو یہ سوال کرنا ہے۔ بہٕ کرٕ رب العالمین سٕنٛدِ دربار منٛگہٕ منٛگہٕ پیش۔ کۭتِس کالس منٛگنایم پروردگار، تہِ چھُم نہٕ از معلوم، تہِ گژھِ تمے دۄہ فٲصلہٕ۔ کۭتِس کالس کرِ میون سجدٕ ریز روزُن پسند ذاتِ پاکہِ حضرت اللہ۔ امہِ پتہٕ یی وننس، ارفع رأسک، پنُن سرِ مبارک تُل حض تھوٚد یا رسول اللہ صلی اللہ علیہ وسلم، سل تؤت، منٛگِو، یہِ منٛگِو تہٕ منٛگنس تھایی شوٗب پروردگار، یہِ منٛگٮ۪کھ تہٕ منٛگُن کری قبوٗل پروردگار۔ اسہِ خٲطرٕ منٛگہِ سفٲرِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِمو ییٚتہِ بانگہِ آسہِ دیُتمُت جواب، بانگہِ کیٛاہ آسٮ۪کھ دیُتمُت؟ پتہٕ آسٮ۪کھ پوٚرمُت درود شریف، پتہٕ آسٮ۪کھ پوٚرمُت وسیٖلُک دُعا، پتہٕ آسن نٮ۪مازِ تہِ آمٕتۍ۔ یُتھ نہٕ دٔپِو أسۍ دِمو جوابٕے اوت، نٮ۪ماز پرو نہٕ کینٛہہ۔ اصلی جواب گوٚو، یِمو ییٚلہِ جواب دیُت، وضوٗ کوٚرُکھ، پتہٕ ژاے مسجدِ منٛز، ظہر پوٚرُکھ ظہر وقتن، عصر پوٚرُکھ عصر وقتن، مغرب پوٚرُکھ مغرب وقتن، عشاء پوٚرُکھ، فجر پوٚرُکھ۔ کیٛازِ؟ إن الصلاة كانت على المؤمنين كتابا موقوتا۔ نماز چھُ فرض پننِس پننِس، یتھ شیخ نور الدینن ووٚن، سٲری پٔرِو رحمت اللہ۔ وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ یِمن لۄکٹٮ۪ن ما ترِ فِکرِ، تختس رندو، اتھ تہِ چھُ تھوڑا کرُن۔ تختس رندو، یعنی ییٚلہِ رندٕ ٲسۍ دِوان، سُہ اوس مل گژھان دوٗر تہٕ پتہٕ ٲس سۄ لٔکٕر گژھان صاف۔ یِتھے پٲٹھۍ گژھِ یہِ جسم صاف، یِتھے پٲٹھۍ گژھِ یہِ أنٛدروٗن تہٕ بیروٗن۔ کمہِ نِش؟ گۄنہو نِش۔ کمہِ نِش؟ گۄنہو نِش۔ ژٕ چھُکھ نماز پران، گۄناہ چھُ چانہِ جسمہٕ پٮ۪ٹھ دوٗر کران ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ ژٕ وضوٗ چھُکھ لاگان کرُن، بسم اللہ کٔرِتھ چھُ وضوٗ کرُن شروٗع۔ یی چھا؟ یی چھا حض؟ پتہٕ چھِ کرٕنۍ کۄلکس۔ پتہٕ کیٛاہ چھِ کرٕنۍ؟ پتہٕ چھُ شیرُن نستہِ آب۔ پتہٕ چھُ کرُن ییٚمہِ کھووُر کینٛژِ سۭتۍ یہِ دٔچھِنۍ نس تہِ صاف تہٕ کھووُر طرف تہِ صاف۔ پتہٕ چھُ شیرُن ترٛیٚیہِ لٹہِ بٕتھِس۔ یہِ چھُس بہٕ سمجھاونہٕ موٗجوٗب ونان، تۄہہِ چھو یہِ پتہٕے۔ فرمووُکھ، ییٚلہِ ژٕ اتھن چھُکھ آب شیران، اتھٕکۍ گۄناہ چھُے دوٗر کرُن پروردگار۔ ییٚلہِ ژٕ ٲسس منٛز چھُکھ کۄلکس کران، ٲسٕکۍ گۄناہ چھُے دوٗر کرُن پروردگار۔ ییٚلہِ نستہِ چھُکھ آب شیران، نستہِ ہٕنٛدۍ گۄناہ چھُے دوٗر کرُن پروردگار۔ ییٚلہِ بٕتھِس چھُکھ آب شیران، بٕتھِکۍ گۄناہ چھُے دوٗر کران، نرٮ۪ن ہٕنٛدۍ گۄناہ، کلٕکۍ گۄناہ، کھۄرن ہٕنٛدۍ گۄناہ۔ یُتھُے تھوٚد چھُکھ وۄتھان، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده۔ یہِ أنٛگٕج تُلِو تُہۍ تہِ تھوٚد، یہِ تُج مےٚ، یہِ چھُ مےٚ تبلیغس منٛز عادت۔ وضوٗہس منٛز چھُنہٕ یہِ جٲیز، وضوٗہس منٛز چھُنہٕ یہِ صحیح کینٛہہ۔ یُس وضوٗ پتہٕ چھُ تُلان أسۍ آسمانس کُن أنٛگٕج، پتہٕ چھِ آسمانس کُن تُلان چشمہٕ، یہِ چھُنہٕ صحیح احادیثو ثابت۔ نہ، تھوٚد چھُ وۄتھُن، کلمہ شہادت چھُ پرُن۔ تھوٚد وۄتھنٕچ چھِ تٲر، چون جسم ظٲہِر چھُ آسُن گوٚمُت گۄناہو نِش پاک۔ پتہٕ ییٚلہِ ژٕ نٮ۪مازِ چھُکھ اژان، اللہ اکبر، ژٕ چھُکھ نٮ۪مازِ اژان جامع اہل حدیث بدزگام بی یَس منٛز، اللہ اکبر، ییٚتہِ پٮ۪ٹھ ژےٚ ارادٕ کوٚرُتھ، تتے پٮ۪ٹھ چھُکھ ژٕ نٮ۪مازِ ہٕنٛدِس ثوابس منٛز۔ ییٚتہِ پٮ۪ٹھ ژےٚ کیٛاہ کوٚرُتھ؟ ارادٕ۔ پتہٕ بیوٗٹھُکھ 10، 15، 20 منٹن مسجدِ منٛز۔ ییٖتِس کالس بیہان چھُکھ، تیٖتِس کالس چھِ تھٲومٕتۍ بخاری کتاب الاذان کہِ حوالہٕ فرشتہٕ چانہِ خٲطرٕ دعا کران ربن۔ اکھ گوٚو بہٕ کرٕ، ارشد صٲب کرِ، فردوس صٲب کرِ، فدا صٲب کرِ، میٲنۍ عزیز یا شفیق کرن، شعیب صٲب یا باقٕے۔ بیاکھ گوٚو فرشتہٕ کرن دعا۔ اگر بہٕ کرٕ دعا، میٲنِس دعاہس قبول گژھنس منٛز چھِ واریاہ چیٖز حٲیِل، کیازِ بہٕ چھُس نہٕ تِم شرائط ہٮ۪کان پوٗرٕ کٔرِتھ کینٛہہ یِم دعا قبول گژھنہٕ خٲطرٕ۔ مگر فرشتہٕ چھِ معصوم، تِمن نِش چھُنہٕ گۄناہ۔ تِم چھِ کران أمِس نٮ۪مٲزۍ سٕنٛدِ خٲطرٕ دعا، اللهم اغفر له وارحمه۔ پروردگار، یہِ آوٕے فجر پرنہِ، ظہر پرنہِ، عصر پرنہِ، مغرب پرنہِ، عشاء پرنہِ۔ أسۍ فرشتہٕ چھِ أمۍ سٕنٛدِ خٲطرٕ کران دعا، أمِس نٮ۪مٲزِس کر پننِس مغفرتس اندر جاے، أمِس نٮ۪مٲزِس کر پننِس رحمتس اندر جاے۔ ییٚلہِ ژےٚ بانگ بوٗزِتھ آسہِ درود پوٚرمُت، دعا پوٚرمُت وسیٖلُک، فرمو، كنت له شفيعا يوم القيامة۔ ییٚمۍ بانگ بوٗزِتھ یہِ کردار تہٕ گفتار تہٕ رفتار آسہِ پیش کوٚرمُت، أمِس چھِ بشارت جامع اہل حدیث بدس گامبیَس منٛز وٕنکیٚنس حدیث مبارکہٕ کہِ حوالہٕ سُہ تھٲیِن وۄمید، ییٚمۍ بانگ بوٗزِتھ چھُ موبایل کوٚرمُت بنٛد، ییٚمۍ بانگ بوٗزِتھ چھِ چیٹنگ کرٕنۍ کٔرمٕژ بنٛد، ییٚمۍ بانگ بوٗزِتھ چھُ آپسی گفتگو کوٚرمُت بنٛد، ییٚمۍ بانگ بوٗزِتھ چھُ توجہ تھوٚومُت بانگہِ سٕنٛدٮ۪ن الفاظن کُن۔ مےٚ کُن تھٲیزیو میٲنۍ گوٚبرۍ توجہ۔ سورہ حج چھُ کھولُن میانیو عزیزو، میانیو شفیقو، میانیو رفیقو۔ رب فرماوان، ومن يعظم شعائر الله، یُس تۄہہِ منٛز رب العالمین سٕنٛدٮ۪ن شعارن تعظیم کرن وول۔ رب العالمین سٕنٛدۍ چھِ کینٛہہ چیٖز، تِمن چھِ ونان شعائر اللہ۔ کیٛاہ چھِکھ ونان؟ رب سٕنٛز نشٲنی دُنیاہس منٛز۔ فرمووُکھ، یُس تِمن نشٲنین کرِ تعظیم، کیٛاہ کرِ؟ تِمن منٛز یی قرآن پاک، تِمن منٛز چھِ مسجد، تِمن منٛز چھِ یِوان درسگاہ، تِمن منٛز چھِ یِوان صفا مروہ۔ کتھ چھا فکرِ تران؟ فرمووُکھ، یُس یِمن چیٖزن کرِ تعظیم، کیٛاہ کرٮ۪کھ؟ تعظیم۔ فإنها من تقوى القلوب۔ یِمے چھِ تِم دِل، یِمن دِلن بشارت دِژ ربِ کائناتن، یِمنٕے دِلن منٛز چھُ تقویٰ۔ یِمے دِل گٔے متقینن ہٕنٛدۍ دِل، یِمے دِل گٔے تقویٰ گُزارن ہٕنٛدۍ دِل۔ یِمن شعائر اللہن منٛز چھِ یِوان بانگ۔ کیٛاہ چھِ یِوان؟ یُس بانگ بوزنہٕ پتہٕ بانگہِ کرِ تعظیم، اگر ججیٖر آسہِ دام ہٮ۪وان، وۄنۍ مۄکلے ججیٖر، وۄنۍ چھِ بٔڑۍ بٔڑۍ نشہٕ۔ ججیٖر سۭتۍ اوس نہٕ توتہِ ہوش و حواس ڈلان کینٛہہ۔ ججیٖر تہِ ٲس حرامٕے، سگریٹ تہِ حرامٕے۔ ججیٖر چھا جٲیز کِنہٕ حرام؟ نہ، جواب دِیِو۔ تموک چھا حلال کِنہٕ حرام؟ حرام۔ سگریٹ؟ اگرچہِ کینٛہہ چھِ جواز دِوان، مگر تِمن گوٚو غلط مسلہٕ۔ یِم آسن تہِ تِم لۄکٕٹۍ مولوی چھا یا بٔڑۍ مولوی، یِمو سگریٹن دیُت جواز یا تمٲکِس دیُت جواب، تِمو کوٚر نصِ حدیثس خلاف۔ تِمو کوٚر نہٕ نصِ حدیثس مطابق پنُن یہِ فتوا پیش۔ كل مسكر خمر وكل خمر حرام۔ پرٛٮ۪تھ کانٛہہ نشہٕ چھُ شراب کِس حُکمس منٛز، پرٛٮ۪تھ کُنہِ قٕسمُک شراب چھُ حرام۔ ما أسكر كثيره فقليله حرام۔ ییٚمیُک زیادٕ نشہٕ کھالہِ، تمیُک کم تہِ چھُ حرام۔ سگریٹ تہِ حرام، تموک تہِ حرام۔ مگر وۄنۍ لٲگِکھ أسۍ ٲفیٖن، برٛاوُن شُگر، شراب۔ بدس گوم چھا بٔچِتھ؟ بٔچِتھ چھا؟ کانٛہہ علاقہٕ چھا بٔچِتھ؟ نہ، نہ، یوٚتام مےٚ چھِ انفارمیشن، بٔچِتھ چھُنہٕ کانٛہہ علاقہٕ۔ البتہ کُنہِ گامس منٛز آسن کم، کُنہِ گامس منٛز زیادٕ۔ ییٚلہِ سروے کرنہٕ آو، ییٚتہِ چھِ وادی منٛز 10 ضلعہٕ، ٹوٹل چھِ ریاستس 20 ضلعہٕ۔ ییٚلہِ وادی ہٕنٛدٮ۪ن 10 ضلعن آیہِ سروے کرنہٕ، تتہِ آو گۄڈٕنِکِس سیریلس پٮ۪ٹھ ساوُتھ کشمیر۔ تُہۍ ما چھِو لایِو کٔرِتھ کانٛہہ؟ گوٚبرا، موبایل تھٲیزیو بنٛد، ییٚتہِ چھُ واریاہ میٖڈیا۔ اللہ تعالیٰ ہن دیُت یِمن تہِ عزت۔ یِم چھِ تیٖتۍ یِوان، اَتہِ چھِنہٕ آسان مُقتدی تیٖتیٛاہ، ییٖتیٛاہ کیمرہ چھِ آسان۔ اکھا یی ہے، پتہٕ آسہِ ہن کران أکِس اکھ فاروٲڈ، تہِ چھُنہٕ اکھ اکھ چلنہِ وول بیٚیِس کرنٕے۔ یِمن تہِ چھُ چلنہِ والٮ۪ن مُقابل۔ یہِ تہِ چھُ گژھان بعض اوقاتن اندر اسہِ ریاکٲری، أسۍ چھِنہٕ اَمِکۍ قٲیِل کینٛہہ۔ اکھا گژھِ آسُن تحصیل جمعیت کہِ حوالہٕ، بس سُہ گوٚو کٲفی۔ ترٛےٚ ترٛےٚ ژور ژور، یہِ چھُنہٕ روزان ٹھیٖک۔ امہِ سۭتۍ چھِ گژھان ریاکٲری، ونن وٲلِس ما گژھِ گمنڈ تہٕ تکبر، بہٕ چھُس کینٛہہ تام، نہ، اکھا گوٚو ٹھیٖک۔ از چھِ شراب چٮ۪وان۔ اکھ گٔیے لڑکہٕ، بیٚیہِ کم گٔے؟ لڑکی، کورِ۔ از چھِ برٛاوُن شُگر، از چھِ ٲفیٖن، از چھِ ہیٖرویِن، از چھِنہٕ لۄکٕٹ نشہٕ یِوان کرنہٕ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، مےٚ کُن تھٲیزیو پوٗرٕ توجہ۔ فرمووُکھ، ییٚمۍ مُسلمانن یتھ دُنیاہس اندر شراب چیوٚو اکہِ لٹہِ، 40 دۄہن ہٕنٛز نماز چھُس نامنظوٗر کران پروردگار۔ کٔژن دۄہن ہٕنٛز؟ 40 دۄہن ہٕنٛز نماز چھُس نامنظوٗر کران پروردگار۔ اگر توبہٕ کوٚرُن، فتاب علیہ، توبہٕ چھُس کران رۄب قبوٗل۔ اگر اعادٕ کوٚرُن، بیٚیہِ کوٚرُن توبہٕ، توبہٕ چھُس کران قبوٗل پروردگار۔ اگر شراب چٮ۪وان چٮ۪وان گُزریو، نشہٕ کران کران گُزریو، ییٚمۍ سٲنۍ سوسایٹی وٕنکیٚنس کٔر تباہ تہٕ برباد۔ یِمو چشمو چھِ وٕچھمٕتۍ پننِس سفرس دوران۔ یِم 3 ؤری مےٚ أنٛدرٕ کنۍ گُزٲرۍ، تِمن 3 ؤرین چھِ یِمو چشمو وٕچھمٕتۍ تِم گۄلال، تِم حسیٖن جمیٖل چہرٕ، یِمن چہرن متعلق مول اوس آسمان یِتھ پٲٹھۍ روٗد چھُ وسان، یِتھے پٲٹھۍ اوس أمۍ سُنٛد مول ملاقات وِزِ، اگر کُنہِ ساتہٕ بغتتاً مےٚ تہِ ملاقات آسہِ ہے، پتہٕ آسہِ ہے أمِس، یُس شراب کِس، چرسہٕ کِس نشس منٛز آسہِ ہے اندر گوٚمُت، اگر بغتتاً تٔمِس تہِ آسہِ ہے ملاقات، مےٚ تہِ آسہِ ہے ملاقات۔ ییٚلہِ أمۍ سٕنٛدِس مٲلِس ٲس نظر پٮ۪وان، مولوی صٲب تہِ اوٚنُکھ ملاقات کرنہٕ خٲطرٕ، تٔمِس ییٚلہِ نظر ٲس پٮ۪وان، سُہ اوس تِتھے پٲٹھۍ ودان، یِتھ پٲٹھۍ آسمان چھُ کیٛاہ وسان؟ بٲرِش۔ پتہٕ اوس مےٚ نزدیٖک یِوان، مولوی صٲب، یہِ چھُ میون نیٚچوٗ۔ بہٕ گوس مجبوٗر یہِ أنٛدرٕ کنۍ تھاوناونس۔ موبایل کر بنٛد گوٚبرا۔ بہٕ گوس مجبوٗر أنٛدرٕ کنۍ یہِ تھاوناونس۔ وۄنۍ پیٚیَم ژےٚ کُن نظر۔ مولوی صٲب، أمِس کٔرۍزِ اَتہِ تربیت۔ أمۍ مۄکلوو بیٚنہِ ہُنٛد مہر تہِ۔ أمۍ مۄکلوو ماجہِ ہُنٛد سۄنوَس تہِ۔ أمۍ کوٚر میون ATM غلط استعمال۔ بہٕ چھُس دِوان پننِس ATMس نظر، تتہِ چھُنہٕ کِہیٖنۍ أمۍ تھوٚومُت۔ سُہ تہِ چھُنہٕ مۄکلومُت۔ از چھِ سروے کرنہٕ آمُت گوٚبرۍ میٲنۍ، أکِس ڈرگ ایڈکٹ شخصس پٮ۪ٹھ چھِ دۄہس گژھان کم از کم خرٕچ 1700 پٮ۪ٹھ 1800 رۄپیہِ۔ 1700 پٮ۪ٹھ۔ ژوٗر گٔے سوسایٹی منٛز عام، ڈاکہٕ زنی گٔے سوسایٹی منٛز عام۔ یہِ کیٛاہ دِ گوٚو؟ بُنیٲدی اوٚن نہٕ اَسہِ پنُن نیٚچوٗ اسلٲمی درسگاہس، درسِ قرآنس تہٕ درسِ حدیثس اندر۔ کتھ کتھس تُج مےٚ، تتھس کرٕ بہٕ بیٚیہِ شروٗع۔ مگر عزیز میٲنۍ، شفیق میٲنۍ، رفیق میٲنۍ تھاون یاد۔ فرمووُکھ، اگر یژھان چھِو اسہِ گژھِ سفٲرِش کرُن محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھُ بانگہِ دیُن جواب، پتہٕ چھُ نمازِ یُن۔ نماز چھو پرٕنۍ پننِس وقتس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ ییٚلہِ وقتس پٮ۪ٹھ پٔرِو، جسمٕکۍ گۄناہ چھُو صاف پاک کران پروردگار۔ بے وقت نماز چھے مذاق تہٕ خندو۔ قرآن چھُ پرُن۔ جامع اہل حدیث بدزگام بی چھِ اَمے موٗجوٗب بناونہٕ آمٕژ۔ تۄہہِ بنٲوٕ یہِ پانہٕ، مےٚ بنٲو نہٕ کینٛہہ۔ البتہ بہٕ اوسُس کُنہٕ وِزِ، مےٚ کٔر گُزٲرِش، بیٚیہِ اوسُس بیٚیِس اجتماعس منٛز، مےٚ کٔر گُزٲرِش، تۄہہِ کوٚروٕ تھٮ۪کُن لایق، یتھ مسجد شریفس تعمیٖر کرنس منٛز معاونت پیش، پنُن گرٕ بنووُ جنتس منٛز، یِمو ڈائریکٹلی انڈائریکٹلی یہِ مسجد بناونس منٛز معاونت کٔر۔ بہٕ کرٕ رۄبس زارٕ پار، زٔمیٖن دِنہٕ والٮ۪ن پٮ۪ٹھ برابر وُنیُک تام تعمیٖرس منٛز حصہٕ نِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ پروردگار سارنٕے کرُکھ جنت الفردوسس اندر جاے۔ آمین یا رب العالمین۔ مگر مسجد چھِ تیٚلہِ شوٗب، ییٚلہِ یِم پننہِ کورِ تہٕ نیٚچی أنۍہُکھ۔ بہٕ گوس خۄش وٕنۍ، جامع اہل حدیث ناگمِس اندر اوسُس صدر تحصیلس سۭتۍ، فردوس صٲبس سۭتۍ۔ 300 بچن اوس ایگزام چلان۔ یِمو دوٚپ أکِس بُزرگس، تٔمِس چھُ واریاہ مُصیبت آمُت زندگی اندر، سُہ حض چھُ ژےٚ سۭتۍ مُلاقات یژھان کرُن، تٔمِس حض چھُ طمع۔ مےٚ دوٚپمکھ، بہٕ کھسہٕ انشاءاللہ ییٚمہِ دۄہ مےٚ بدس گامہِ چھُ اجتماع، تمہِ دۄہ کھسہٕ بہٕ بُزرگس۔ دوٚپُکھ، وۄنۍ دِ درسگاہس تہِ نظر۔ 300 بچہِ تہٕ بچی وٕچھ مےٚ وٕنکیٚنس امتحانس منٛز۔ پتہٕ کوٚرُکھ مےٚ ہنا تھوڑا امتحان پننہِ زبٲنۍ، فلٲنۍ چیٖز، فستٲنۍ چیٖز۔ پتہٕ ییٚلہِ مےٚ تتہِ الحمدللہ تِہُنٛد طریٖقہٕ وٕچھ، کلاسفکیشن وٕچھ، وۄستاد وٕچھ، تِمن 300 بچن تہٕ بچین ہُنٛد کیُتھ بہتریٖن انتظام چھُ جامع اہل حدیث ناگمِس اندر۔ بہٕ چھُس تحصیل کۄکر ناگس تہٕ جامع اہل حدیث ناگم چلاون والٮ۪ن تِمن وۄستادن مبارک بٲدی دِوان۔ ییٚلہِ مےٚ تِہُنٛد طریٖقہٕ وٕچھ تتہِ، خبر کۭتیاہ لٹہِ سوٗزۍ توہکھ drug peddler, drug addict jail, کچھ سدھرنے والے نہیں ہے۔ اگر کوئی چیز ان کو اس چیز سے نجات دینے کا اس دنیا میں طاقت رکھتا ہے، وہ بس قرآن ہے یا محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز سیرت مبارک۔ مہ دِیِو یِمن پامہٕ، یِمن ہیوٚک قرآن پرنس نزدیٖک تہٕ سیرت مبارکس نزدیٖک۔ تُہۍ وٕچھِو، یِم یِن انشاءاللہ نشہِ نِش باز، یِم چھِنہٕ ڈرگ ایڈکٹ روزن وٲلۍ کینٛہہ۔ مگر ییٚلہِ تُہۍ پننٮ۪ن پننٮ۪ن علاقن اندر انشاءاللہ درسگاہس اندر یِم پنٕنۍ گوٚبرۍ تہٕ پننہِ کورِ مضبوٗط بُنیادن پٮ۪ٹھ پرناونُک کردار کٔرِو پیش، نمازِ تھٲیِو نظر، پانٛژن وقتن پننٮ۪ن گوٚبرن گرن منٛز پرٛژھِو، پننٮ۪ن ہمشیرن تہٕ پننٮ۪ن کورٮ۪ن۔ پوٚز گوٚو، میٲنۍ کوٗر چھِ کالج گژھان، میٲنۍ کوٗر چھِ نٮ۪برٕ پران، میٲنۍ کوٗر چھِ کمپیٹیٹو ایگزام کالِفاے کرنہٕ خٲطرٕ ٹیوٗشن کران۔ بہٕ چھُس پننِس نیٚچوِس پٮ۪ٹھ 30,000 رۄپیہِ رٮ۪تس خرچاوان۔ پوٚز گوٚو، بہٕ کرٕ نہٕ اِنکار، مگر یُتھ نہٕ قرآن پرنہٕ نِش تہٕ دیٖن بوزنہٕ نِش اولاد آسہِ محروٗم، یہِ بنہِ نہٕ صُبحن ڈاکٹر تہٕ انجینئر ٲسِتھ چانٮ۪ن چشمن ہُنٛد شہجار۔ میانیو عزیزو، بلال اوس بانگ دِوان شٮ۪ن وقتن۔ دپان ٲسِس، ژٕ پَر بانگ، چانہِ بانگ پرنہٕ سۭتۍ چھُ مےٚ سکوٗن میلان۔ اکھ ناد گوٚو یہِ، دوٚیِم ناد بخاری شریف کہِ حوالہٕ، قم یا بلال۔ بلال گوٚبرا کھڑا گژھ، ژےٚ چھُے از بانگہِ علاوٕ بیٛاکھ ناد دیُن۔ فأذن فی الناس۔ لُکن منٛز دِ بیٛاکھ ناد۔ بیٛاکھ ناد کیٛاہ دِیَکھ؟ لا تدخل الجنة إلا مؤمن۔ اگر یژھان چھُ بہٕ گوٚژھ جنت زینُن، اجتماع چھُ اَمے خٲطرٕ، درس چھُ اَمے خٲطرٕ، جماعت چھُ اَمے خٲطرٕ، ریش چھُ اَمے خٲطرٕ، کلس پٮ۪ٹھ ٹوٗپۍ چھِ اَمے خٲطرٕ۔ اعلان کر لُکن اندر، لا، کٕہٕنۍ تہِ ہیٚکہِ نہٕ تدخل الجنة، جنتس دٲخل گٔژھِتھ، إلا مؤمن، مگر گژھِ سُے داخل جنت ییٚمۍ ایمان آسہِ کائناتس اندر اوٚنمُت۔ یِہوٚے ایمان چھُ یتھ جماعتس تۄہہِ تہٕ مےٚ عطا کوٚرمُت، مُسلمانن عطا کوٚرمُت پروردگارن۔ أتھۍ ایمانس جلا بخشن خٲطرٕ چھُ اجتماع۔ یِہوٚے چھُ سون شرف و وقار تہٕ مقام و عزت۔ ییٚمِس یوٗتاہ ایمانس سۭتۍ آسہِ رشتہٕ مضبوٗط، سُہ چھُ تیوٗتاہ اللہ تعالیٰ سٕنٛدِس دربارس اندر محبوب۔ یِہوٚے ایمان سمجھاونہٕ خٲطرٕ چھُ ونان فاروق اعظم رضی اللہ تعالیٰ عنہ، بینما نحن جلوس عند النبی صلی اللہ علیہ وسلم۔ دۄہا بنیو، أسۍ چھِ در خدمت محمد رسول اللہ صلی اللہ علیہ۔ فاطلع علينا رجل شديد بياض الثياب وشديد سواد الشعر۔ أسۍ چھِ خدمتس اندر، شخصا گوٚو دٲخل۔ یُس یہِ شخص ژاو اندر، اسہِ ترٲو أمۍ سٕنٛدِس رویس کُن نظرا، اسہِ ترٲو أمۍ سٕنٛدِس جسمس کُن نظرا۔ أمِس وٕچھ اَسہِ خطرناک پلو لٲگِتھ، سفید رنگٕکۍ، سٮ۪ٹھاہ شوٗبہٕ وٕنۍ تہٕ خوٗبصوٗرت۔ اسہِ ترٲو أمۍ سٕنٛدِس مویس کُن نظرا، أمِس وٕچھ اَسہِ چِڑ کرٛہُن موے۔ لا يرى عليه أثر السفر۔ اسہِ ترٲو أمِس شخصس کُن وارٕ نظر، مگر اسہِ وٕچھ نہٕ أمِس شخصس پٮ۪ٹھ آثارِ سفر نمودار۔ یہِ چھُ زن آمُت نزدیٖک پٮ۪ٹھٕے، أمِس نہٕ سفرٕکۍ آثار۔ یہِ چھُ سفید پلو لٲگِتھ، ریش تہِ کرٛہُن، یہِ کلس مس تہِ کرٛہُن، یہِ چھُ سٮ۪ٹھاہ جوان تہٕ خوٗبصوٗرت۔ أمِس چھِنہٕ سفرٕکۍ آثار، مگر کتھ کیٛاہ گٔو؟ لا يعرفه منا أحد۔ اسہِ منٛز اوس نہٕ أمِس شخصس کٕہٕنۍ زانان۔ اسہِ دوٚپ، یہِ چھُ اجنبی شخص۔ فجلس إلى النبي صلى الله عليه وسلم۔ آو تہٕ بیوٗٹھ در خدمت محمد رسول اللہ۔ بیوٗٹھ کۭتِس؟ واریاہس وقتس۔ کِتھ پٲٹھۍ بیوٗٹھ؟ تشہد کِس حالتس منٛز۔ یِم اتھٕ زٕ پنٕنۍ تھٲیِن پننٮ۪ن رانن پٮ۪ٹھ۔ یِتھ پٲٹھۍ تشہدس اندر أسۍ بیٚہوان، یتھ أسۍ ونان چھِ اتحیات۔ یہِ بیوٗٹھ أتھۍ حالتس۔ یِم پنٕنۍ اتھٕ زٕ تھٲیِن پننٮ۪ن رانن پٮ۪ٹھ۔ فقال يا محمد صلى الله عليه وسلم، أخبرني عن الإسلام۔ أمۍ کوٚر سوال، بہٕ حض چھُس آمُت اسلامس متعلق زانکٲری حٲصِل کرنہِ۔ مےٚ ؤنۍ تو، اسلام کتھ چھِ ونان؟ أمِس ییٚلہِ جواب دیُت رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس مختصرٕے ونان، یہِ چھُ طویل حدیث مبارک، تیٚلہِ لگہِ واریاہ وقت، بہٕ چھُس اشارٕ فرماوان۔ فعجبنا له، أسۍ گٔے أمِس شخصس وٕچھِتھ تعجبس اندر۔ کیازِ؟ يسأله ويصدقه، یہِ اوس سوال تہِ کران پانے، تصدیق تہِ کران پانے۔ ییٚلہِ أمِس جواب دیُت محمد رسول اللہ، اسلام کیٛاہ گوٚو؟ قال صدقت، أمۍ ووٚن، پوٚز حض چھُ ونان۔ أمۍ کوٚر بیٛاکھ سوال، أخبرني عن الإيمان، مےٚ دِیِو ایمانس متعلق زانکٲری۔ رسول اللہ صلی اللہ علیہ وسلم ووٚن أمِس، ایمان کتھ چھِ ونان؟ قال صدقت، پوٚز حض چھُ ونان۔ دپان أمۍ کٔرۍ واریاہ سوال، یُتھُے یہِ شخص نیرُن ہیوٚتُن۔ فرماوان عمر رضی اللہ تعالیٰ عنہ، مےٚ کُن گٔے پیغمبر کریم صلی اللہ علیہ وسلم مخاطب۔ فقال لي يا عمر أتدري من السائل؟ عمر گوٚبرا، زانہِ ہے نا یہِ کُس اوس یُس سوال کرنہِ اوس آمُت؟ فقلت الله ورسوله أعلم۔ مےٚ کوٚر عرض، رب زانن، بیٚیہِ زانن تسُنٛد رسول صلی اللہ علیہ، یی چھُ مےٚ وَنُن۔ فرموس، هذا جبريل۔ یہِ کُس اوس؟ جبریل علیہ الصلوۃ، انسٲنی شکلہِ منٛز آمُت، مگر آمُت اجنبی صورتس منٛز۔ اوٚتتھ تامتھ اوس منٛزٕ یِوان انسٲنی شکلہِ منٛز، اوس یِوان أکِس صحابی سٕنٛزِ شکلہِ اندر۔ تٔمِس اوس ناو دحیہ کلبی۔ کیٛاہ اوسُس ناو؟ دحیہ کلبی رضی اللہ تعالیٰ۔ امہِ دۄہ آو نہٕ یہِ أمۍ سٕنٛزِ شکلہِ منٛز، یہِ آو اجنبی شکلہِ منٛز۔ هذا جبريل، یہِ اوس جبریل آمُت۔ أتاكم، یہِ اوس تۄہہِ نِش آمُت۔ يعلمكم دينكم، یہِ اوس تۄہہِ آمُت دیٖن ہیٚچھناونہِ۔ کیٛاہ ہیٚچھناونہِ؟ از یۄس اُمتس حالت چھِ خستہٕ، اسہِ ہیٚچھ سورُے بلا لحد مسلک، حنفی، شافعی، مالکی، حنبلی۔ ٲخٕر کار چھِ أسۍ سٲری مُسلمان۔ شرک تہٕ بدعتٕے یوت گژھِ نہٕ آسُن کینٛہہ۔ شرکس دِتۍ رۄبن پٲدار، بدعتس دِتۍ رۄبن پٲدار۔ شرک بدعت بغٲر گژھِ آسُن، أسۍ چھِ سٲری نمتہٕ۔ أسۍ چھِنہٕ بیوٚن بیوٚن، أسۍ چھِ کُنی۔ کِنہٕ بیوٚن بیوٚن چھِ؟ بیوٚن بیوٚن چھا؟ أسۍ چھِ پانہٕ ؤنۍ نَم تہٕ ماس۔ مگر ییٚلہِ أسۍ سٲری نَم تہٕ ماز چھِ پانَس دِوان نظر، میٲنۍ نیٚچی ہے سورُے، ییٚلہِ دیٖنَس مُتعلق چھَس کَتھ وَنان، ما معنی الدین؟ وَن سا لُغوی طور کیٛاہ گوٚو دیٖن؟ وَن سا اصطلاحی طور کیٛاہ گوٚو دیٖن؟ ما معنی الایمان؟ وَن سا لُغوی طور کیٛاہ گوٚو ایمان؟ وَن سا اصطلاحی طور کیٛاہ گوٚو ایمان؟ یہِ چھُ فیس بُکس پٮ۪ٹھ سٮ۪ٹھاہ بحث کران۔ مےٚ ہیوٗ طالبہِ علم چھُ آز پران گنٹس، یہِ چھُ گرِ بِہِتھ کمنٹ لیکھان، دپان، نو نالیج، أمِس چھےٚ نالیج والیج۔ یہِ چھُ لیکھان فیس بُکس پٮ۪ٹھ، دپان ان پڑھ، بیٚیِس لیکھان یہِ چھُ فتنہٕ تُلان، بیٚیِس لیکھان کینٛہہ تام، بیٚیِس لیکھان کینٛہہ تام۔ پتہٕ ییٚلہِ أمِس نزدیٖک چھِ گژھان أمِس گوٚبرس، یُس فیس بُکس پٮ۪ٹھ چھُ آسان پرٛٮ۪تھ کُنہِ وازس کمنٹ کران، پرٛٮ۪تھ کُنہِ خۄطبس کمنٹ کران، بیڈ کمنٹ کران، ادبس منافی کمنٹ کران، ییٚلہِ أمِس گوٚبرس نزدیٖک چھِ گژھان، أمِس چھِ ونان، "وَن سا گوٚبُر، دیٖن کیٛاہ گوٚو؟" ییٚلہِ أمِس سۭتۍ انٹریکشن چھِ کران، یہِ چھُ بیس لیس، یہِ چھُ بحث کران، مگر أمِس چھُنہٕ لُغوی طور دیٖنُک معنی تہِ معلوٗم، أمِس چھُنہٕ اصطلاحی طور ایٖمانٕچ شرح تہِ معلوٗم۔ أمۍ کوٚر یونیورسٹی اندر PhD، أمۍ کوٚر کالجس اندر BA تہٕ BCom، أمۍ کوٚر ٹیکنیکل کورس، یہِ آو BBA کٔرِتھ، MBA کٔرِتھ، یہِ آو باقٕے کانٛہہ ٹیکنیکل کورس کٔرِتھ، مگر ییٚلہِ أمِس سۭتۍ نزدیٖک بِہِتھ انسان چھُ أمِس دیٖنی طور زاننٕچ کوٗشِش کران، یہِ چھُ پرٛٮ۪تھ کانٛہہ نالیج تھاوان، مگر اگر غریٖب چھُ سٲنِس گرس منٛز کانٛہہ چیٖز، سُہ چھُ بس دیٖن۔ لیس الغریب غریب الیمن والشام۔ غریٖب گوٚو نہٕ یُس یمنس منٛز غریٖب یا شامس منٛز، ولکن الغریب، غریٖب گوٚو سُہ غریب الایمان والاسلام۔ غریٖب گوٚو سُہ یُس ایمان کِنۍ غریٖب، یُس اسلام کِنۍ غریٖب۔ آز چھِ ترٛےٚ ترٛےٚ پور مکان بدس گٲمِس منٛز بناونہٕ آمٕتۍ۔ آز چھُس بہٕ بدس گام، اوے ہٮ۪مہٕ تُہُنٛد ناو۔ آز چھُ ہال بناونہٕ آمُت ہیٚرٕ کنہِ، ترٛےٚ پور بناونہٕ پتہٕ تتھ چھِ 40 لچھ رۄپیہِ لاگنہٕ آمٕتۍ۔ کٔژ لچھ رۄپیہِ؟ آز چھِ بدس گٲمِس منٛز صحنس تہِ آمُت ماربل لاگنہٕ۔ آنگنس تہِ چھِ مےٚ ماربل لٲگِتھ، ژےٚ ماربل لٲگِتھ۔ مےٚ نہ حظ چھِ وُنہِ لٲگِتھ کینٛہہ۔ اگر لاگہٕ، مولویَس چھا حق؟ حق چھُسا؟ لاگیا کِنہٕ نہٕ؟ مگر بہٕ چھُس نہٕ اِنکارس کینٛہہ۔ آز چھِ الحمدللہ پرٛٮ۪تھ کُنہِ کمرس اٹیچ باتھ روٗم۔ تیٚلہِ اوس میٲنِس لۄکچارس اندر پٮ۪وان گرِ نٮ۪بر 1 میٖل گژھُن بول براز کرنہٕ خٲطرٕ، حاجت بشریت خٲطرٕ۔ کوٗتاہ اوس پٮ۪وان گژھُن؟ آز چھُنہٕ نیٚچوٗ توٚت تام کمرس منٛز اژنہٕ خٲطرٕ تیار کینٛہہ، یوٚتام نہٕ نیٚچوِس بیڈ تہِ آسہِ، بیٚیہِ آسٮ۪س اٹیچ باتھ روٗم۔ آز چھِ میٲنِس نیٚچوِس زٕ زٕ موبایل، الحمدللہ۔ بہٕ کرٕ نہٕ اِنکار۔ یہِ چھُ میٲنِس نیٚچوِس تہِ تہٕ چٲنِس نیٚچوِس تہِ۔ یہِ چھُ میانہِ کورِ تہِ تہٕ ییٚلہِ أمِس میانہِ کورِ چھِ ونان، "ژٕ حظ چھکھ مُسلمان کوٗر گوٚبرو، ژٕ حظ چھکھ مُسلمان گرِ زامٕژ گوٚبرو، گوٚبرا، ژےٚ چھے نسبت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا سۭتۍ۔ گوٚبرو، ژےٚ چھے نسبت پننٮ۪ن اسلافن سۭتۍ۔" یتھ امتس اندر چھِ زٕ بارٕنۍ گُزریمٕتۍ۔ أکِس اوس ناو محمد، بیٚیِس اوس ناو حفصہ۔ محمد اوس بوے، حفصہ ٲس بیٚنہِ۔ یِم گٔے سیرین رحمت اللہ علیہ سٕنٛدۍ زٕ فرزند، اکھ نیٚچوٗ تہٕ بیٛاکھ۔ یُس تۄہہِ سیرین چھُو پوٚرمُت، یُس تابعیٖنن اندر اکھ بُزرگ، یُس حضرت انس بن مالکس اوس غلام۔ کٔمِس اوس غلام؟ انس بن مالکس۔ تٔمِس کیٛاہ اوس ناو؟ سیرین۔ أمۍ سٕے زاو نیٚچوٗ، تٔمِس تھوٚو ناو محمد۔ کیٛاہ تھوٚونس ناو؟ مسلس درٛاو جواب، پننِس نیٚچوِس ہٮ۪کو أسۍ محمد ناو، البتہ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس کُنیتس پٮ۪ٹھ ہٮ۪کو نہٕ کُنیت تھٲوِتھ کینٛہہ۔ ابو القاسم۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس کُنیتس پٮ۪ٹھ ہٮ۪کو نہٕ کُنیت تھٲوِتھ کینٛہہ، ناوس پٮ۪ٹھ ہٮ۪کو ناو، محمد تہِ ہٮ۪کو ناو تھٲوِتھ، احمد تہِ ہٮ۪کو ناو۔ نیٚچوِس کوٚرُن ناو محمد، کورِ کوٚرُن ناو حفصہ۔ نیٚچو اوس عالمِ دین، کوٗر تہِ ٲس تیٖژاہ عالمِ دین۔ کۭژاہ عالمِ دین؟ بٲیِس اوس گژھان قرآن پرنس منٛز کُنہِ جایہِ اصوٗلِ تجویٖدس منٛز شک، یعنی تجویٖد، امیُک قٲیدٕ کیٛاہ چھُ یتھ آیتس منٛز، یتھ لفظس منٛز۔ ییٚلہِ بٲیِس اوس تجویٖدس منٛز یِوان مشقت پیش، دِقت پیش، بوزُن چھُ سہل، مےٚ ونُن سہل، پتہٕ مےٚ یُتھ نیٚچو تہٕ کوٗر پیش کرٕنۍ، مےٚ تہِ سخ تہٕ ژےٚ تہِ سخ۔ بوزُن چھُ سہل۔ ییٚلہِ بٲیِس اوس نہٕ کُنہِ جایہِ اصوٗلِ تجویٖدُک اصوٗل سمجھ یِوان، یہِ اوس گژھان بیٚنہِ کُن رجوع کرنہِ۔ دپان اوسُس، ژٕ چھکھ تجویٖدس منٛز میانہِ کھۄتہٕ برونٛٹھ، مےٚ وَن تہٕ ییٚتھس کیٛاہ چھُ تجویٖدُک اصوٗل۔ بیٚنہِ اوس ناو حفصہ۔ بیٚنہِ کیٛاہ اوس ناو؟ امی حفصہن ووٚن، یا معشر الشباب، اے امت کیو جوانو، اعملوا، اگر کچھ حاصل کرنا ہے تو جوانی آپ کو اللہ نے عطا کی ہے۔ جو کچھ بھی کمانا ہے، جو کچھ بھی حاصل کرنا ہے، یا معشر الشباب، اعملوا فإن العمل في الشباب۔ اگر جوانی میں آپ لوگوں نے کچھ حاصل کیا ہو، اگر آپ لوگ سر اونچا کر کے جینا چاہتے ہو، اگر آپ لوگ عزت و وقار سے دنیا میں رہنا پسند کرتے ہو، تو میرا مشورہ ہے، یہ جو جوانی کا پیریڈ ہے، اس پیریڈ میں کچھ حاصل کر کے دکھاؤ۔ اگر ژےٚ مفسر قرآن چھی بنُن، اگر ژےٚ اصطلاحات حدیث چھی ہیٚچھِنۍ، اگر ژےٚ اصوٗلِ تفسیٖر چھی ہیٚچھُن، اگر ژےٚ زندگی اندر چھی علوم شرعیہ حٲصِل کرُن، جوٲنی کٔرۍزِ نہٕ ضایع۔ یُس یہِ جوٲنی ہُنٛد پیریڈ چھُے، اتھ اندر ہیٚککھ ژٕ سُہ چیٖز حٲصِل کٔرِتھ، ییٚمہِ چیٖز سۭتۍ ژٕ زندگی بھر روزکھ عزتس تہٕ وقارس اندر۔ عزت چھُنہٕ پلوو سۭتۍ کینٛہہ، ژورو پورو مکانو سۭتۍ۔ ییٚلہِ صحابن ہٕنٛدۍ مکان وٕچھو، ییٚلہِ صحابن ہٕنٛدۍ پلو وٕچھو، ییٚلہِ صحابن ہُنٛد لباس وٕچھو، میانیو گوٚبرو، میانیو عزیزو، میانیو شفیقو، بخاری کتاب الصلاۃ کھولیو۔ حضرت جابر، سب پڑھیے رضی اللہ، فرماوان، 70 صحابہ زانکھ۔ کٔژ؟ کٔژ حظ؟ 70۔ ما كان له ثوبان على عهد النبي صلى الله عليه وسلم۔ 70 زانکھ بہٕ تِم پنٕنۍ اسلاف، یِمن 70ن در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم دوٚیِم قمیض یزار اوس نہٕ لاگنہٕ خٲطرٕ کینٛہہ۔ ییٚلہِ تِمن قمیض یزارس اوس مل پٮ۪وان، گۄڈٕ اوس چھلان سُہ یزار، توٚتام اوس روزان قمیض منٛز۔ ییٚلہِ یزار ہۄکھِ ہا، پتہٕ اوس کڑان قمیض، پتہٕ اوس چھلان قمیض، کیازِ تِمن 70ن اوس نہٕ دوٚیِم قمیض یزار زیبہِ تن کرنہٕ خٲطرٕ۔ عزت کیٛاہ اوس؟ وقار کیٛاہ اوس؟ مقام کیٛاہ اوس؟ بلندی کیٛاہ ٲس؟ عظمت کیٛاہ ٲس؟ مدارج السالکین یِمو پٔرمٕژ آسہِ دۄن جلدن منٛز، اردوہس منٛز تہِ ٹرانسلیشن۔ پٔرۍتو میانیو گوٚبرو، بحث مت کٔرتو، مت کٔرتو أکِس اکھ ٹیٖز، مت دیٖتو أکِس اکھ حکمِ کفر، مت کٔرتو أکِس اکھ ڈِفیم کرنٕچ کوٗشش۔ گوٚبرۍ میٲنۍ، تھٲیِو یاد، مقام تہٕ وقار کیٛاہ اوس؟ فرماوان، مکین ہٕنٛدِ تکلیف ہٕنٛدۍ وجہ درٛاو مکہ بستی نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سۭتۍ اوسُس ابا بکر صدیق رضی اللہ۔ اتہِ وٕچھُکھ جب رچھن وولا۔ ابا بکر صدیق ووٚتھ أمِس جب رچھن وٲلِس، دِکھ نا اجازت، مےٚ چھُ یار سۭتۍ۔ یار دٔپِتھ گوٚو محمد رسول اللہ۔ یارس تہٕ مےٚ چھِ بۄچھِ لٔجمٕژ، دِکھ نا اجازت، ییٚمِس ژھاوجہِ ہٮ۪مہٕ ہاو أسۍ دۄد، أتھۍ تل رَوہاو پنٕنۍ بۄچھِ۔ یہِ پۄہل تہٕ جب رچھن وول چھُ ونان، "انی مؤتمن"، بہٕ چھُس یِمن جبن ہُنٛد امانت دار۔ مےٚ چھُنہٕ اختیار، بہٕ دِمے ژےٚ کٲنٛسہِ ژھاوجہِ دۄد ہٮ۪نُک اجازت، کیازِ بہٕ چھُس پۄہل رچھن وول۔ یِمن ہُنٛد مٲلِک چھُ بدل، تٔمِس چھُ ناو عقبہ بن ابی معیط، سُہ چھُ باطل، سُہ چھُ کافر۔ مگر بہٕ چھُس یِمن ژھاوجن، گبٮ۪ن تہٕ کٹھن رچھن وولُے یوت۔ مےٚ چھُنہٕ اختیار، بہٕ ہٮ۪کو تۄہہِ کٲنٛسہِ ژھاوجہِ یا گبہِ دۄد ہٮ۪نُک اجازت۔ رسول اللہ صلی اللہ علیہ وسلم چھِ جوانس کُن تراوان نظر، أتھی کران دِلہِ مبارکہٕ تہٕ زُبٲنۍ مبارکہٕ دُعا، پروردگارا، ییٚمۍ جوانن چھُنہٕ وُنہِ ایمان اوٚنمُت کینٛہہ، مگر چھُ امانت دار، یہِ کرُن مےٚ حوالہٕ۔ یہِ کٔمِس کرُن حوالہٕ؟ یہِ گژھِ آسُن میٲنِس صفس منٛز، یہِ گژھِ آسُن میانہِ جماعت منٛز۔ ضرورت نہیں ہے لاکھوں اور کروڑوں کی تعداد میں جمعیت کے اراکین ہو، جتنے ہم ہیں، اگر اتنے ہی ہم اس نوجوان کی طرح ہوتے تو ہم بہت تھے، ہم بہت تھے۔ میں یہاں ممبرشپ کاٹنے کے لیے نہیں آیا ہوں۔ أسۍ یِتی چھِ بدس گٲمِس منٛز، اگر أسۍ تِتی آسو ییٚمِس جوانس ہی، اَسہِ چھُنہٕ مزید بیٚیہِ کٲنٛسہِ ہٕنٛز ضروٗرت۔ مگر یِم أسۍ چھِ، تِم کیٛاہ چھِ؟ عیاراں چھِ بیان۔ اگر نہٕ یتھ منہجس ہٮ۪کو فٲیدٕ واتنٲیِتھ، مگر میون کردار تہٕ گفتار گوٚژھ نہٕ یتھ منہجس تہٕ جماعتس نۄقصان واتناوُن۔ ییٚلہِ بہٕ پننِس پانس چھُس سام ہٮ۪وان، میانہِ ذٔریعہٕ چھُنہٕ یتھ منہجس فٲیدٕ واتان، بلکہِ چھُس میون کردار کران داغدار۔ کیازِ میون ہمسایہِ چھُ ونان، اگر اہل حدیث چھُ یِمنٕے ناو یُتھ مشتاق احمد ویری چھُ، تیٚلہِ چھُس نہٕ بہٕ اہل حدیث۔ اگر یِمنٕے چھُ اہل حدیث ناو، اگر یِمنٕے چھُ منہج سلفٕچ کتھ کرن وٲلۍ ونان، اگر یِتھی چھِ یِم، تیٚلہِ چھُس نہٕ بہٕ۔ تیٚلہِ ٲسۍ پرٛٲنۍ دپان ٲسۍ، یپٲرۍ اہل حدیث چھُ پکان، تپٲرۍ چھُ پٔزۍ پٲٹھۍ یِوان خوشبو، بیٚیہِ چھِ یِوان سیرت مبارکہٕچ مہک۔ از ییٚلہِ بہٕ چھُس پکان، تتہِ چھِ دٔچھِنۍ تہِ بدبو پھٔہلان، کھووٕرۍ تہِ بدبو پھٔہلان۔ میٲنۍ کردارن کوٚر یہِ منہج داغدار، میٲنۍ کردارن کٔر یہِ جماعت داغدار۔ یہِ پۄہل چھُ ونان، بہٕ چھُس یِمن جبن رچھن وول یوت۔ أمِس ووٚتھ ابا بکر صدیق رضی اللہ عنہ، ژےٚ چھے لاگر کانٛہہ ژھاوجا یۄس نہٕ دۄد وۄد چھِ دِوان کینٛہہ؟ دوٚپنَس، تٔمِس کیٛاہ کَرٮ۪کھ؟ دوٚپنَس، ژےٚ دِ اِجازت، پَتہٕ چھِ سٲنۍ کٲم۔ اللہ اکبر۔ أمۍ دوٚپُس، ہو چھے یہِ، یہِ چھے لاگر ژھاوٕج، یہِ چھَنہٕ بَچہِ جِننَس قٲبِل۔ رسول اللہ صلی اللہ علیہ وسلم نیوٗ پَنُن دستِ مبارک أمِس ژھاوجہِ کُن، یا نیوٗنَس تھَنَن کُن، یا تھوٚونَس پُشتَس پٮ۪ٹھ دستِ مبارک۔ اَتہِ گوٚو دۄدُک ناگراج جٲری۔ کیٛاہ گوٚو جٲری؟ جب رچھن وٲلِس ووٚنُکھ، بانہ چھُیا؟ دوٚپُن، آ، بانہٕ چھُ۔ فرموس، بانہٕ دِ۔ بانس منٛز روٚٹُکھ دۄد۔ جب رچھن وٲلۍ تہِ چیوٚو، ابا بکر صدیق رضی اللہ تعالیٰ عنہ چیوٚو تہٕ رسول اللہ صلی اللہ علیہ وسلم تہِ چیوٚو۔ مگر تھنہٕ منٛز چھُنہٕ دۄد وۄنۍ رُکان، دۄد چھُ جٲری۔ رسول اللہ صلی اللہ علیہ وسلمو نیوٗ بیٚیہِ دستِ مبارک تھنس کُن تہٕ دوٚپہس، اقلص، اقلص، سکڑ جا، واپس ہو جا۔ دۄد گوٚو واپس۔ ییٚلہِ أمۍ جوانن یہِ منظر وُچھ، یہِ چھُ دپان، بہٕ کتہِ حض نیرے وۄنۍ؟ علمنی، علمنی ما علمتک ربک۔ مےٚ ہیٚچھناو وۄنۍ تہِ، یہِ ژےٚ ہیٚچھنومُت چھُکھ ذاتِ پاکہِ حضرت اللہ جل جلالہ۔ فرموس، انک غلام معلم۔ ژٕ چھُکھا ونان ہیٚچھُن؟ مےٚ چھِ ژےٚ منٛز نظرِ یِوان۔ ادٕ چھُکھ ژٕ غلام۔ غلام دٔپِتھ گوٚو لۄکُٹ تہِ، غلام دٔپِتھ گوٚو بیٚیِس کٲم کرن وول تہِ۔ ژٕ چھُکھ غلام، مگر ژےٚ چھُے سُہ کردار کوٚرمُت ربن عطا۔ گوٚبُر میون، ژےٚ بنایی معلم کتاب پروردگار۔ ژےٚ بنایی ییٚمہِ کتابہِ ہُنٛد معلم ذاتِ پاکہِ حضرت اللہ۔ بس یِہوٚے ٲس تٲر۔ فرمان، مےٚ لوگ ہیٚچھُن، 70 سورہ مبارک ہیٚچھِم رسول اکرمس نِش صلی اللہ علیہ وسلم۔ کٔژ؟ چھُوا کانٛہہ یُس یِمن 70 منٛز مےٚ سۭتۍ ہیٚکہِ مقابلہٕ کٔرِتھ؟ فرماوان، أمۍ سٕے ووٚنُکھ اَمہِ دۄہ، اَکہِ دۄہ مدارج السالکین کہِ حوالہٕ، مسند احمدس منٛز تہِ اوٚنمُت امام احمد ابن حنبلن، فرموس، تَل سا یَتھ کُلِس کھسکھ، مےٚ دِکھ مسواک وٲلِتھ۔ کٔمِس ووٚنُکھ؟ أمِس اوس ناو عبداللہ ابن مسعود رضی۔ فرموس، تَل سا یَتھ کُلِس کھس، مےٚ والکھ مسواک۔ یہِ کھوٚت کُلِس مسواک والنہٕ خٲطرٕ۔ أمِس ووٚتھ تہہ بند تھوٚد۔ اَتہِ پیٚیہِ زنٛگن کُن نظر، کھۄرن کُن نظر أمۍ سٕنٛدٮ۪ن صحابن۔ تِم آسہٕ ضعیف تہٕ کمزور۔ تِمن آو اَسُن، أمِس کوٗتاہ کھۄر تہٕ زنٛگ کمزور۔ رسول اللہ صلی اللہ علیہ وسلمو ژیوٗن یِہُنٛد اَسُن۔ فرمونکھ، اَسان کیٛازِ چھِو یارو؟ فرموکھ، أمِس کوٗتاہ حض کھۄر کمزور تہٕ زنٛگ کمزور۔ فرموکھ، آ، یپٲرۍ چھُ یہِ مازٕ کِنۍ کمزور، أڈجو کِنۍ کمزور، مگر دۄہ چھُ یِنہٕ وول۔ لرجل عبد اللہ اثقل فی المیزان یوم القیامۃ من احد۔ ییٚلہِ یہِ کمزور کھۄر، ییٚلہِ اتھ وزن یی کرنہٕ، کمزور زنٛگہِ ییٚلہِ وزن یی کرنہٕ قیامت دۄہ، یہِ کمزور کھۄر لگہِ وزن دار قیامت دۄہ تیوٗتاہ، یہِ لگہِ کوہِ احد کھۄتہٕ وزن دار۔ کمہِ کھۄتہٕ وزن دار؟ یہِ کمیُک وزن اوس؟ ایمانُک وزن، اسلامُک وزن۔ بہٕ چھُس جِم گژھان، مےٚ چھُ 60 کِلوٗ وزن، مگر ییٚلہِ بہٕ روحٲنی وزن چھُس پننِس پانس وٕچھان، تتہِ چھُس بہٕ بے وزن۔ بہٕ چھُس 40 وُہُر، مےٚ چھُنہٕ 40 سوٗرٕ یاد۔ چھِما؟ ؤریَس تھاوو اکھ سوٗرٕ، 10 ؤری تھاوو نابالغی ہٕنٛدۍ۔ 40 وُہُر ووتُس، 30 ؤرین گوٚژھ مےٚ 30 سوٗرٕ کم از کم یاد آسٕنۍ۔ چھِما؟ چھِما؟ نیران نیران تھٲیِو یاد۔ ارشد صٲب چھُ ییٚتھس، شعیب صٲب تہِ چھُ، فدا صٲب تہِ چھُ، میٲنۍ نادم صٲب تہِ چھِ۔ ییٚتہِ چھِ میٲنۍ واریاہ زانن وٲلۍ۔ مےٚ چھُ لوٚبمُت اکھ صحابی پننہِ مطالعہ، یُس مےٚ مطالعہ چھُ، مےٚ تہِ ووت 97 پٮ۪ٹھ مطالعہ کران۔ کتہِ پٮ۪ٹھ؟ 97 پٮ۪ٹھ ووت مےٚ میٲنِس مٲلِس ماجہِ مُبارک، تُہۍ دیٖہِو سا یا نہ دیٖہِو سا۔ بہٕ اوسُس نٔیمہِ، ییٚلہِ مےٚ گۄڈٕنیُک خطبہٕ چھُ دیُتمُت۔ مےٚ ووت 97 پٮ۪ٹھ مطالعہ کران۔ مےٚ چھُ مطالعہس منٛز گوٚمُت اکھ صحابی نظرِ، ییٚمۍ ووٚن، مےٚ چھُنہٕ قرآنِ مجیٖد وۄتھان۔ مےٚ ؤنۍ تو، یوٚتام مےٚ قرآنِ مجیٖد یاد گژھِ، بہٕ کیٛاہ پرٕ نٮ۪مازِ منٛز؟ اکھ صحابی چھُ مےٚ نظرِ آمُت۔ تٔمِس ووٚنُکھ، یوٚتام ژےٚ قرآن گژھِ یاد، توٚتام پَر ژٕ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ۔ یِم ماجہِ نیٚبٕرۍ کِنۍ بوزن یا ییٚمہِ ذٔریعہٕ بوزن، یِمن ماجن نہٕ کِہیٖنۍ یاد، تِم آسن کران اللہ اکبر، گُلۍ زٕ گنٛڈن، پتہٕ کیٛاہ پرن؟ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ تیٚلہِ سا از دِیِو پننٮ۪ن گرن نظر 10 بٲژو منٛز کٔژن چھِ پارے عم یاد؟ یۄس کوٗر کالہٕ چھِ کھۄفتن پٔرِتھ تُمبکھ نٲر رٹان اتھس کٮ۪تھ، 8 بجہِ تام چھُنہٕ سُمبان، تُمبکھ نارِ ٹھس مۄکلان۔ مول چھُ آسان نیٚبٕرۍ کِنۍ ٹٮ۪نٹس منٛز سگریٹ پھُنکان، بیٚیہِ جٔجیٖر۔ دپان، یہِ چھےٚ میٲنۍ کلثوٗم گٮ۪وان، أمِس چھُے سٕدٕر۔ کیٛاہ چھُس؟ چھِ کلثوٗمس سٕدٕر۔ أمِس کلثوٗمس چھُ سٕدٕر۔ یہِ چھِ تُمبکھ نارِ پٮ۪ٹھ کھۄفتن نٮ۪ماز پٔرتھٕے لاگان ٹھس، کوٚتتھ تامتھ صُبحن۔ أمِس کلثوٗمس چھُس بہٕ ونان، حسن مجتبیٰ ہس یُس دعایہِ قنوت ہیٚچھنوو محمد رسول اللہ صلی اللہ علیہ وسلم، وِترِ منٛز یُس أسۍ ترٛیٚیِمہِ رکٲژ منٛز چھُ پران قنوتِ وِتر، اللهم اهدني فيمن هديت وعافني فيمن وتولني فيمن وبارك لي فيما۔ یہِ چھا کلثوٗمس یاد؟ آز چھُ 1447 ہجری۔ أزِچ کلثوٗم چھِ ونان، دپان، دعایہِ قنوت چھُ نعوذ باللہ کھۄکھُر۔ دعایہِ قنوت کیٛاہ چھُ؟ مگر یُس أمِس یہِ بانڈٕ پٲتھٕر چھُ، یہِ کیٛاہ چھُس؟ مغربی تہذیٖب، یہِ گٮ۪وُن تہٕ یہِ باقٕے چیٖز، یہِ چھُ أمِس سیٖنس منٛز محفوٗظ۔ چلیا أمِس ماجہِ عذر رۄب سٕنٛدِ دربار، دَپٮ۪س، مےٚ ٲسٕے مٲنٛزِ رٲژ منٛز وَنوُن تگان، مگر نٮ۪ماز ٲسٕم نہٕ ہیٚچھمٕژ۔ جمعیت اہل حدیثس تحصیل ڈوٗرِس پزِ نا کرُن؟ تۄہہِ چھُو نا یِمن سادُن؟ سادُن چھُ، سٲدوا؟ یُس سادِس سُہ تُلہِ اَتھٕ تھوٚد، بہٕ تہِ تُلہٕ اَتھٕ تھوٚد۔ وۄنۍ ما چھُ جوانٕے یوت، وۄنۍ چھُ تعلیٖمِ بالغہ کرُن شروع۔ مبارک ییٚمہِ میٖڈیا ذٔریعہٕ ترٛال چھِ تٔمِس میانہِ کورِ، ییٚمہِ ترٛالس منٛز کورٮ۪ن ہٕنٛدِ مستوٗراتن ہٕنٛدِ تعلیٖمِ بالغہُک انتظام چھُ کوٚرمُت، ییٚمۍ ترٛےٚ ترٛےٚ شُرۍ کورٮ۪ن پارۂ عنہ کٔر یاد، نماز ہیٚچھنٲوٕکھ، وضوٗ ہیٚچھنٲوٕکھ، غسل ہیٚچھنٲوٕکھ، تٔمِس ترٛال چہِ میانہِ معلمہ چھُ مبارک۔ جمعیت اہل حدیث ضلع اسلام آباد، تحصیل ڈور، تحصیل کۄکرناگ کران، ییٚمۍ 60 ؤرشہِ ماجہِ کوٚر، 60 ؤرشہِ ماجہِ کوٚر پارۂ عم حفظ۔ سۄ معلمہ چھِ مبارکبادی ہٕنٛز حقدار چھا؟ چھا؟ ونُن یاد کرُن چھُ سہل۔ قرآن مجید پارۂ عم تہٕ سورہ فاتحہ یاد کرُن چھُ چانہِ تہٕ میانہِ خٲطرٕ لٲزمی۔ امے خٲطرٕ چھُ اجتماع۔ جامع چھُ عالی شان بنومُت۔ یِمن کورٮ۪ن زٕ زٕ بچہِ چھِ، تِم تہِ أنۍہُکھ۔ مدرسۃ البنات پٮ۪ٹھ درٛایہِ قریباً 133 عالمہ وُنیُک تام۔ ییٚمہِ علاقہٕ چہِ تہِ درٛایہِ واریاہ بچی۔ 17 منٛز کوٚر مدرسۃ البنات شروع۔ 18، 19، 20، 21، 22، 23، 24، 25۔ کٔژ ؤری گٔیَس؟ 8 ؤری۔ 8 ؤرین دیُت مدرسۃ البناتن قومس 130 عالمہ۔ کۭژاہ؟ 130 عالمہ۔ کۄکرناگس منٛز تہِ تمہِ چہِ فارغہ، ویرناگس منٛز تہِ تمہِ چہِ فارغہ، ڈوٗرِس منٛز تہِ تمہِ چہِ فارغہ۔ یِمن کورٮ۪ن ہیٚیِو کٲم، یِمن کورٮ۪ن، یِمن ماجن وُنیُک تام چھُنہٕ توفیق میوٗلمُت کینٛہہ۔ ییٚتہِ یہِ الحمدللہ یِمو چھُ کھولمُت دراست المدارس وغیرہ، اتھ تہِ کرو، ہاں، دراست الاسلامیہ، الحمدللہ، تتھ تہِ کرو معاونت۔ صبٲحی درسگاہ، مسٲیی درسگاہ، ونُن بوٗز واریاہ، گٮ۪وُن بوٗز واریاہ، مٲنٛزِ رٲژ کرِ واریاہ، وۄرثہٕ کرِ واریاہ، واریاہ کوٚر پنُن پان فضولیاتس منٛز پیش۔ وۄنۍ چھُ سو ریشس تھپھ کٔرِتھ قومس کران زارٕ پار، پننٮ۪ن پننٮ۪ن یِمن صبٲحی تہٕ مسٲیی درسگاہن منٛز تھٲوتو یِمن کٔرمٕژن کورٮ۪ن تہٕ نیٚچوٮ۪ن ہٕنٛدِ خٲطرٕ تہِ انتظام۔ تھپھ کٔرِتھ أنۍتوہکھ، رٮ۪تس ہیٚچھنٲوتوکھ دعایہِ قنوت، رٮ۪تس ہیٚچھنٲوتوکھ دعایہِ، درود ابراہیم، رٮ۪تس ہیٚچھنٲوتوکھ سورہ فاتحہ، رٮ۪تس ہیٚچھنٲوتوکھ الم تر پٮ۪ٹھ بۄن کُن سورہ، نماز ہیٚچھنٲوتوکھ، وضو ہیٚچھنٲوتوکھ، غسل ہیٚچھنٲوتوکھ۔ یُتھ نہٕ 60 ؤرشہِ ماجہِ گژھِ گرٛاو قیامت دۄہ، 60 ؤرین چھُنہٕ غسلٕے توٚگمُت۔ تگان چھا؟ تگان چھا؟ یُتھ نہٕ گرٛاو کرٮ۪س۔ محمد رسول اللہ۔ ژےٚ نہ چھُ 60 ؤرین غسلٕکۍ فرائض معلوم۔ امے خٲطرٕ چھُ اجتماع، عزت چھُ أتھۍ منٛز۔ گۄڈٕ کٔرِو ییٚمہِ ادارٕ خٲطرٕ تہِ پنُن پان وفادار پیش۔ 5، 10 لڑکہٕ ؤتھِو تھوٚد۔ امہِ خٲطرٕ کرن یِم تحصیل انشاءاللہ صبٲحی تہٕ مسٲیی درسگاہن منٛز بالغہ کورٮ۪ن، بالغہ بچن ہٕنٛدِ خٲطرٕ تہِ، لڑکن ہٕنٛدِ تہٕ جوانن ہٕنٛدِ خٲطرٕ تہِ انشاءاللہ انتظام۔ رۄب کریو پننِس رحم و کرمس اندر جاے۔ أسۍ چھِ سٮ۪ٹھاہ مشکور و ممنون۔ مےٚ چھِ پنٕنۍ برادر مکرمن شبیر صٲبن 2000 رۄپیہِ دِتمٕتۍ۔ والدٕ چھِ بیمار، رۄب کٔرنس شفایہِ کاملہ، شفایہِ عاجلہ، باقٕے بیمارن سان، باقٕے مرد بیمارن، مستورات بیمارن شان۔ دراست الاسلامیہ، تحصیل ڈورو، لارکی پورہس اندر ایڈمشن 2026 جٲری۔ پننہِ کورِ، پنٕنۍ گوٚبٕرۍ انشاءاللہ۔ ہاں؟ اچھا، اچھا، اچھا۔ تہٕ تتھ اندر سوٗزِہوکھ پننہِ کورِ، بیٚیہِ سوٗزِہوکھ پنٕنۍ نیٚچی، انشاءاللہ۔ ڈاکٹر تہِ بنٲوہوکھ، انجینئر تہِ بنٲوہوکھ، پروفیسر تہِ بنٲوہوکھ، ٹیکنیکل تہِ بنٲوہوکھ، پرٛٮ۪تھ کانٛہہ مہارت دیٖہوکھ۔ گۄڈٕ پرنٲوہوکھ کتاب و سنت، انشاءاللہ۔ دعایہِ مغفرت۔ مسجد ہٕنٛدِس ہمسایگی منٛز چھُ اکھ فرد فوت سپُدمُت حالٕے، رۄب کٔرِنس جنت الفردوسس اندر جاے۔ لواحقینن کٔرِن صبر جمیل عطا۔ ییٚمہِ گامہٕ کٮ۪ن مومنن، ییٚمہِ مجلس ہٕنٛدٮ۪ن مومنن تہٕ مومناتن کٔرِن مغفرت۔ دعایہِ شفا عبدالعزیز بٹ بدضگام۔ اے پروردگار، کرُس أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ ناظم تبلیغ شبیر احمد تو تعزیت میں ہے، لہذا صبر اور مغفرت کے لیے دعا۔ یِمن چھُ تعزیت ووتمُت، رب العالمین کٔرِن مرحومس مغفرت، شبیر صٲبس کٔرِن صبر جمیل، باقی لواحقینن سان عطا۔ دعائے مغفرت خٲطرٕ 500، دعائے شفا خٲطرٕ 200، دعائے خیر و برکت خٲطرٕ 500 رۄپیہِ۔ رب کٔرِن بیمارن شفا، گُزریمتٮ۪ن کٔرِن مغفرت۔ لٲزبل پٮ۪ٹھ چھُ اکھ بچہِ اکھ بیمار، پروردگارا تس کر شفائے کاملہ، تس کر شفائے عاجلہ۔ سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کر روا، طلبا تہٕ طالبات کرُکھ کامیاب، مسلمانن ہٕنٛدۍ حاجات کر روا۔ أنٛدرٕ نٮ۪برٕ یِم اتھٕ دٲرِتھ، پروردگارا یِہنٛدۍ حاجات کر روا۔ سٲنۍ ہموم تہٕ غموم کر دور، سانٮ۪ن کورٮ۪ن ول حیہُک لباس، سانٮ۪ن گوٚبرن ول حیہُک لباس، روحٲنی بیمارٮ۪ن کر شفا، جسمٲنی بیمارٮ۪ن کر شفا۔ یتھ مجلس منٛز یُس قرض دار مےٚ سان، سٲنِس قرضس کر نکھوت۔ پروردگارا، سانٮ۪ن فصلن کر برکت، سٲنِس تجارتس کر برکت، سٲنِس منٛگ منٛگ کرنس کر قبولیت۔ پروردگارا، سائلینن ہٕنٛدۍ حاجات کر روا، ماجن کورٮ۪ن ہٕنٛدۍ حاجات کر روا، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ دارالحدیث پٮ۪ٹھ چھُ اسہِ ییٚتھٮ۪نس پنُن اکھ ذمہ دار آمُت۔ بچہِ سٕنٛدِ خٲطرٕ دعا، رب العالمین کٔرِن تٔمِس بچس نیکوکار بچہِ ثٲبت، سانٮ۪ن بچن سان، سانٮ۪ن بچین سان۔ اگر بیمار چھُ، شفائے کاملہ، شفائے عاجلہ کٔرِنکھ۔ دارالحدیث رامبن سے یہاں پہ ہمارا ایک عظیم شخصیت اور ذمہ دار تشریف فرما ہے۔ اگرچہ یہاں پہ اس کے لیے چندہ کرنا ہمارے لیے ناگزیر ہے، لیکن میں سبھی ذمہ داران سے گزارش کرتا ہوں کہ دارالحدیث میں اب تک سینکڑوں کی تعداد میں ہمارے فارغ ہمیں حاصل ہوئے ہیں، جنہوں نے کتاب و سنت کے حوالے سے بہت گہرائی کا علم حاصل کیا ہے۔ لہذا دارالحدیث کو آنے والے رمضان میں بہت ہی زیادہ یاد رکھنا اور دارالحدیث کے لیے چندہ کرنا۔ یِم واتن، یہ جو یہاں پہ ذمہ دار ہے، یہ آپ تک پہنچے گا اور اس کو عزت و وقار سے دیکھ کر بھرپور معاونت کرنا۔ اللہ تعالیٰ کَرِوٕ تۄہہِ پننِس خٲر و برکتس اندر جاے، رحم و کرمس اندر جاے، یتھ ضلعس پھٔلرٲیِن تہٕ پھٔلرٲیِن، یتھ وادی پھٔلرٲیِن تہٕ۔